قوت عشق سے ہر پست کو بالا کر دے، دہر میں اسم محمد سے اجالا کر دے۔ ہو نہ یہ پھول تو بلبل کا ترنم بھی نہ ہو، ہو نہ یہ پھول تو بلبل کا ترنم بھی نہ ہو، چمن دہر میں کلیوں کا تبسم بھی نہ ہو۔ یہ نہ ساقی ہو تو پھر مے بھی نہ ہو، خم بھی نہ ہو، بزم توحید بھی دنیا میں نہ ہو، تم بھی نہ ہو۔ خیمہ افلاک کا استادہ اسی نام سے ہے، خیمہ افلاک کا استادہ اسی نام سے ہے، نبض ہستی تپش آمادہ اسی نام سے ہے۔ قابل قدر و احترام امام مسجد، بزرگ حضرات، نوجوانان، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میلاد النبی علی صاحبہ الصلوۃ والسلام بابرکت، باسعادت، پر نور سایہِ چھُ اَسہِ پٮ۪ٹھ۔ تہٕ آز چھُ یِہوٚے میسیج، یِہوٚے پیغام، یِہوٚے نوید، یِہوٚے پیام۔ زِ گمراہی پٮ۪ٹھ اگر سفر مطلوب چھُ، اَکٕے وَتھ چھِ، سُہ چھُ پیغمبر کائنات صلی اللہ تعالیٰ علیہ وسلم۔ تٲریٖکی تانہِ گٹیو پٮ۪ٹھ اگر سفر روشنی اور نوٗرس کُن مطلوب چھُ، بس یِہوٚے چھِ اکھ وَتھ، حضرت نبی کائنات صلی اللہ علیہ وسلم۔ اور اگر تۄہہِ ارادٕ چھُ پستی منٛز نیرُن اور بلندی کُن سفر کرُن، تہٕ تیٚلہِ تہِ چھُ بس دامنِ مبارک رحمت وٲلِس پیغمبر حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلمن ہُنٛد۔ تہٕ قرآن چھُ أتھۍ کتھِ گواہ۔ سورہ نورٕچ أڑ آیت، یعنی 54ہِم آیت کٔر مےٚ تلاوت، رۄب فرماوان، "وَإِن تُطِیعُوهُ تَہْتَدُوا"۔ اگر تُہۍ اتھ جایہِ اطاعت کٔرِو، فرما بردٲری کٔرِو، ہدایت لٔبِو۔ اور یہِ تھٲیزیو یاد، "وَمَا عَلَى الرَّسُولِ إِلَّا الْبَلَاغُ الْمُبِينُ"۔ رسول اللہ صلی اللہ تعالیٰ علیہ وسلمس پٮ۪ٹھ چھُ فقط یِہوٚے یٲژ ذمہ دٲری زِ تِم واتناون تۄہہِ تام حق۔ پتہٕ چھُ تۄہہِ اما شاکرا و اما کفورا۔ تُہۍ کٔرِوا شُکر اختیار کِنہٕ تُہۍ کٔرِو کفر اختیار؟ تُہۍ کٔرِوا آمادگی ہُنٛد اظہار کِنہٕ تُہۍ بٔنِو انکار کرن وٲلۍ؟ میانیو ٹاٹھیو، رسول پاک صلی اللہ علیہ وسلمن ہُنٛد یہِ محبت، یہِ اطاعت، یہِ اتباع چھُ پٔزۍ پٲٹھۍ تۄہہِ پستی منٛز کڑان تہٕ اونچٲیی کُن نِوان۔ اقبالن چھُ جوابِ شکوہ، شکوہ کِسٕے جوابس منٛز بیان کوٚرمُت تہٕ تٔتھۍ منٛز چھُم یہِ بند بڑٕ بہتریٖن پیرایس منٛز، "قوت عشق سے ہر پست کو بالا کر دے، قوت عشق سے ہر پست کو بالا کر دے، دہر میں اسم محمد سے اجالا کر دے۔" اگر ژےٚ گاش اَنُن چھُے، اگر ژےٚ گٲشراوٕنۍ چھے یہِ کائنات، اگر ژےٚ نوٗرانس جاے دِنۍ چھے یتھ انہِ گٔٹِس منٛز، فقط چھُ نبی رحمت صلی اللہ علیہ وسلمن ہُنٛد عشق تہٕ محبت اتھ منٛز شرط۔ دہر میں اسم محمد سے اجالا کر دے۔ یتھ دُنیاہس اندر، یتھ کائناتس منٛز کر ژٕ گٲشراونٕچ کوٗشِش حضرت نبی مختار صلی اللہ علیہ وسلم۔ ہو نہ یہ پھول تو بلبل کا ترنم بھی نہ ہو۔ یہِ گژھِ یاد تھاوُن، یُس یہِ گُلِستانٕچ خوشبوٗ تہٕ مہک چھِ یتھ بُترٲژ پٮ۪ٹھ، ہو نہ یہ پھول تو بلبل کا ترنم بھی نہ ہو۔ اگر نہٕ حضرت رسول کائنات صلی اللہ علیہ وسلم مہکٲمٕژ آسہِ یہِ کائنات، ییٚتہِ اوس نہٕ مُمکِن یہِ جاناوارن ہُنٛد بول بوش کینٛہہ۔ چمن دہر میں کلیوں کا تبسم بھی نہ ہو۔ یۄس یہِ خوٗبصوٗرتی تہٕ نزاکت دُنیاہس منٛز محسوٗس گژھان چھےٚ، یہِ چھےٚ فقط رسول پاک صلی اللہ علیہ وسلم ہٕنٛدِ دُنیاہس منٛز یِنہٕ سۭتۍ۔ یہ نہ ساقی ہو تو پھر مے بھی نہ ہو، خم بھی نہ ہو۔ محبت کتھ ؤنِو تُہۍ؟ محبت صُرٲہی تہٕ محبت چاناون وول ساقی کس ؤنِو تُہۍ؟ اگر نہٕ پیغمبر کائنات صلی اللہ علیہ وسلم دُنیاہس منٛز آمٕتۍ آسہٕ ہن، بزم توحید بھی دنیا میں نہ ہو۔ أمِس خدایس کتہِ آسہِ ہا پرزنت؟ أمِس خدایس کتہِ آسہٕ ہن لُکھ پہچانان؟ اور لوٗکن کتہِ آسہِ ہا أمۍ سٕنٛز معرفت؟ تم بھی نہ ہو۔ نہ آسہِ ہا أمِس انسان سُنٛد یتھ بُتہٕ رٲژ تہِ یتھ دُنیاہس منٛز وجوٗد۔ خیمہ افلاک کا استادہ اسی نام سے ہے۔ خیمہ افلاک کا استادہ اسی نام سے ہے۔ یاد تھٲیِو، اگر آسمان بلند چھُ، اگر آسمان سٲنِس کلس پٮ۪ٹھ سایہِ کٔرِتھ چھُ، یہِ چھُ ایستاد تہٕ یہِ چھُ کھڑا امی نامِ مبارک سۭتۍ۔ نبض ہستی تپش آمادہ اسی نام سے ہے۔ اگر یتھ دُنیاہس منٛز کُنہِ جایہِ شرافت لبنہٕ یِوان چھِ، اگر کُنہِ جایہِ محبتُک ارتعاش سیٖنن منٛز چھُ، یہِ چھُ فقط رسول پاک صلی اللہ علیہ وسلمن ہُنٛد نامِ مبارک۔ ادٕ فارسیس منٛز ییٚلہِ اقبال بیان کران چھُ، تیٚلہِ چھُ تٲثیٖر بدل آسان، تیٚلہِ چھُ اثر بدل آسان۔ ییٚلہِ ونان چھُ اقبال، دپان، اے ظہورِ تو شبابِ زندگی، کیا اے ظہورِ تو شبابِ زندگی۔ اگر یتھ دُنیاہس یاوُن چھُ، اگر یتھ دُنیاہس شباب چھُ، اے عظمت والہِ پیغمبر، چھُ چانہِ ظہوٗرُک اثر، چھُ چانہِ دُنیاہس منٛز تشریف اننُک اثر۔ فرماوان چھُس، جلوٕ ات تعبیٖرِ خوابِ زندگی۔ یُس آدمن خواب اوس وُچھمُت، یُس انسانن خواب اوس وُچھمُت، یُس خواب وُچھمُت اوس حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن، اے عظمت والہِ پیغمبر، اے مدینہ کہِ تاجدار، تمہِ خوابُک تعبیٖر چھُکھ ژٕ۔ اے عظمت والہِ پیغمبر، کیٛاہ دپان چھُس؟ اے زمین از بارگاہت ارجمند۔ یتھ زمینس اگر کانٛہہ وقار چھُ، اگر کانٛہہ عزت چھُ، اگر کانٛہہ ثروت چھُ یتھ زمینس، نتہٕ کیٛاہ تھوٚو أمۍ ابنِ آدمن بقایات؟ از تہِ کوتاہ چھُ یہِ انسان انسانس پٮ۪ٹھ ظُلم کران، یہِ انسان کوتاہ چھُ انسانس پٮ۪ٹھ زیادتی کران، اور یہِ انسان کِتھ کٔنۍ چھُ ظُلمُک پیمانہٕ بنیومُت پوٗرٕ باقٕے مخلوقاتن ہٕنٛدِ خٲطرٕ۔ میانیو ٹاٹھیو، انتہا درجٕچ چھِ وٕنکیٚنس، انتہا درجٕچ انسانس خداے تعالیٰ سٕنٛز آفات پٮ۪وان محسوٗس کرٕنۍ۔ یُس تُہۍ وٕچھان چھِو، نیپالس منٛز یِیِن سہلاب یا دُنیہکِس کُنہِ اندس منٛز یِیِن بنیُل یا دُنیہکِس کُنہِ اندس منٛز ٲسِن سیاسی افراتفری، چھُ فقط أمِس انسان سُنٛد کمٲے، ظہر الفساد فی البر والبحر، یُس یتھ بُترس منٛز، یتھ سمندرس تہٕ یتھ خۄشکس پٮ۪ٹھ فساد تہٕ انتشار لبنہٕ یِوان چھُ، چھِ انسانس بہرحال پنٕنۍ کمٲے۔ نتہٕ چھُ نبی رحمت صلی اللہ علیہ وسلم ییٚلہِ تولُد سپُد، فرماوان حضرت عائشہ صدیقہ، دپان نبی سٕنٛدِ ولادت سۭتۍ، نبی سٕنٛدِ میٖلادِ مبارکہٕ سۭتۍ بنے یہِ سٲرٕے کائنات مسجد۔ کیٛاہ بنے؟ ژٕ وایٹ ہاؤس آسکھ، ژٕ جرمنی ہٕنٛدِس پارلمنٹ ہاؤسس منٛز آسکھ، یا ژٕ بادشاہت کِس بٔڑِس ایوانس منٛز آسکھ، آلِ سعودن ہٕنٛدِس، پرٛٮ۪تھ جایہِ ہٮ۪ککھ ژٕ سبحان ربی العظیم، سبحان ربی الاعلیٰ یہِ آواز بلند کٔرِتھ۔ توے ونان چھُس، اے زمین از بارگاہت ارجمند۔ یتھ زمینس اگر عزت میلیو، یتھ اگر وقار میلیو، یہِ چھِ ولادت رسول، یہِ چھُ میلاد نبی صلی اللہ تعالیٰ علیہ وسلم۔ دپان چھُس، آسمان از بوسے بامت بلند۔ یۄس یتھ آسمانس اونچٲیی چھِ، یُس یہِ آسمان تھمبو ورٲے دٔرِتھ چھُ، اتھ تہِ چھُ یہِ رسول پاک صلی اللہ علیہ وسلمن ہُنٛد سہارٕ۔ نتہٕ کیٛاہ سپُد یتھ دُنیاہس؟ انہِ گوٚٹ کوٚرہس قٲیِم پننہِ ظُلمہٕ سۭتۍ، پننہِ جبرٕ سۭتۍ، پننیو خۄد ساختہٕ قوانینو سۭتۍ۔ میانیو ٹاٹھیو، پتہٕ چھُس ونان، از تو بالا پائے این کائنات، کیا از تو بالا پائے کائنات، فقر تو سرمایۂ این کائنات۔ یتھ کائناتس، یتھ دُنیاہس اگر بوٚڑ سرمایہ چھُ، بوٚڑ کیپٹل چھُ، سُہ چھُ نبی صٲبُن فقر، نبی صٲبٕنۍ سادگی۔ بہٕ اوسُس اوترٕ تٔمِس بچس، یُس بچہِ اوترٕ خانٛدرٕ برونٛہہ 15 دۄہ گُزریو، بہٕ اوسُس تٔمِس تعزیتس گوٚمُت۔ مےٚ ووٚنُکھ، ؤلِو، ریلیونس وٕچھِو حضرت رسول پاک صلی اللہ علیہ وسلم سٕنٛز۔ ییٚمہِ میٖلادٕچ ریلیونس وٕچھِو، یتھ مجلس منٛز چھُ سون نبی اَسہِ رہنمٲیی کران۔ ییٚلہِ لۄکُٹ بچہِ ابراہیم نبی سٕنٛزِ کۄچھِ منٛز ییٚمہِ دُنیا درٛاو، نبی صٲب نیو چشمانِ مازاغو کِنۍ گوٚو اشکِ مبارک جٲری، اور أتی چھُ کوہِ مبارک مٔنٛزۍ اشک نیران، اور أتی چھُ أمِس بچس رویہِ مبارکس پٮ۪ٹھ پٮ۪وان۔ مےٚ دوٚپ أمِس مٲلِس، دوٚپمَس، یاد تھٲیزِ، یِہوٚے صدا تہٕ یِہوٚے بٔڑ ایگزامپل، یِہوٚے بوٚڑ ماڈل تھٲیزِ ذہنس منٛز۔ ییٚلہِ پیغمبرو چشمانِ مبارک تر گٔے اور اَمہِ پتن یِمو چشمانِ مبارکو سۭتۍ، اَمہِ اشکِ مبارکہٕ سۭتۍ ییٚلہِ أمِس بچہٕ سُنٛد روے مبارک تر گوٚو، صحابی گٔے غمگیٖن، صحابی گٔے غمزد۔ نیٚبر کنہِ وٕچھُکھ آفتابس گرٛہُن لگان، ووٚنُکھ، آفتابس لوٚگ گرٛہُن۔ آفتابن تہِ منوو ماتم، آسمانن تہِ ہور اوٚش۔ نبی درٛاے اَمے ساتہٕ۔ یہِ ماتم اوس، یہِ بوٚڑ بارٕ زخم اوس، یہِ بوٚڑ بارٕ مجروح اوس میون نبی صٲب گوٚمُت۔ مگر اَمی ساتہٕ چھُ بلالس آلو کران، بلال، سٲری کرُکھ جمع۔ مسجد نبویس منٛز گٔے جمع۔ میٲنۍ أمۍ پیغمبرن فرموو پننِس اُمتس، آسمان نہ چھُنہٕ کٲنٛسہِ ہٕنٛدِس مرنس تہٕ زینس پٮ۪ٹھ نہٕ خوشی مناوان، نہ چھُ ماتم مناوان۔ آہا، کِتھ کٔنۍ ٲسۍ رسول پاک صلی اللہ علیہ وسلم رہنمٲیی کران، ہدایت کران۔ آز چھُ مولوی صٲبس تہٕ مفتی صٲبس متعلق جِنیاتن ہٕنٛدِ حوالہٕ، عالمِ افلاک کہِ حوالہٕ تِم چیٖز یِوان کرنہٕ مشہوٗر، تِمن چیٖزن شہرت کرنہٕ یِوان۔ اور مولوی صٲب چھُنہٕ ممبرس پٮ۪ٹھ کھٔسِتھ اتھ رد کران کینٛہہ۔ مولوی صٲب چھُ یہِ پوٗرٕ قوم گمراہ کٔرِتھ، چھُ سیٲسی بڑیو سربراہو، سیٲسی بڑیو لیڈرو تہِ گمراہ ہمیشہِ کوٚرمُت۔ ییٚلہِ وننہٕ آس پنہٕ ؤتھرن پٮ۪ٹھ چھُ کٔمِس تام سُنٛد ناو لیکھِتھ، تمہِ ساتہٕ تہِ گوٚو یہِ گمراہ۔ آز چھُنہٕ یہِ سیاست سۭتۍ تیوٗت گمراہ گژھان کینٛہہ، نہ چھُ تیوٗت کٲنٛسہِ شخصیت سۭتۍ مُتٲثر گژھان، تِکیازِ چھُ واریاہ لِتھناونہٕ آمُت۔ مگر مذہب کِس ناوس پٮ۪ٹھ چھُ یہِ ممبرس پٮ۪ٹھ اور محرابس برونٛہہ کنہِ دھوکہٕ کھٮ۪وان۔ اور مفتی صٲب تہٕ مولوی صٲب یا بہٕ ہیوٗ اکھ ناکارٕ انسان تہِ چھُ انسانن دپنس، ہتہٕ حض، دوٚپُم، ابدال کُس گوٚو؟ أکِس شخصن ووٚن، أکۍ عام شخصن، ابدال کُس گوٚو؟ دوٚپنس، ژھۄپے کٔرۍزِ۔ یہِ چھُ یِتھ کٔنۍ یِوان گُمرٲہی کرنہٕ۔ ژھۄپے کٔرۍزِ۔ لُکھ چھِ شوٹھس مُتعلق کران یہِ شہرت۔ یعنی أسۍ چھِ پننِس پانس پانے ابدال تہِ ونان، پیٖر تہِ ونان، معرفت تہِ ونان، کیٛاہ تام تہِ ونان، کیٛاہ تام تہِ ونان، یُتھ اَسہِ مذہب کِس ناوس پٮ۪ٹھ قوم کوٚر گُمراہ۔ میانیو ٹاٹھیو، سٲنِس رسول پاک صلی اللہ علیہ وسلم سُنٛد نامِ پاک ہیٚیِو۔ پٔزۍ پٲٹھۍ ؤنِو أمِس اقبال سٕنٛز یِہے کتھ تہٕ أتھۍ کٔرِو آز تشریح۔ دٔپِس، قوتِ عشق سے ہر پست کو بالا کرتے۔ فاروق اعظم سُنٛد ناو کوتاہ عظیٖم۔ کوٗتاہ حض عظیٖم؟ میانیو ٹاٹھیو، اَسہِ چھَنہٕ کٲنٛسہِ ہٕنٛز سرٹیفکیٹ ضوٚرَتھ کینٛہہ۔ مگر ییٚلہِ ہتن شخصیاتن ہُنٛد تذکر کران چھُ کانٛہہ غٲر، سُہ تہِ چھُ فاروق اعظمس ونان، نہ۔ اگر دُنیاہس عزت ضوٚرتھ چھُ، دُنیاہس وقار ضوٚرتھ چھُ، دُنیاہس عدل تہٕ انصاف ضوٚرتھ چھُ، فاروق اعظم چھُ رول ماڈل۔ فاروق چھُ اکہِ پھِرِ واتان أکِس وادی منٛز، بُجرس منٛز۔ اختتام چھُ زندگی ہُنٛد، یاد تھٲیِو۔ یہِ چھُ اکھ بٔڑ انسپریشن۔ تِمن یِم بٔڑۍ بنے، تِمن یِم بٔڑۍ امام بنے۔ اتھ وادی اوس ناو وادی زجنان۔ کیٛاہ اوس ناو؟ اتھ نزدیٖک ووت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ رُکووُن قٲفلہٕ۔ قٲفلس دوٚپُن، تھوڑا کٔرِو ٹھہراو۔ أمِس انتہٲیی سخت گیٖر انسانس، أمِس انتہٲیی، أمِس نبیو فرمو، أمِس چھِ سۄ بصیرت یۄس نبیَس آسان چھِ، یۄس پیغمبرس آسان چھِ۔ اگر یہِ نبوتُک دروازٕ بنٛد گژھِ ہا نہٕ، رسالتُک دروازٕ بنٛد گژھِ ہا نہٕ، عمر فاروقس اوس پرٛٮ۪تھ کانٛہہ وصف نبی بننُک۔ ییٚلہِ تُہۍ پننِس ایٖمانس منٛز پریشٲنی کٔرِو، صحابن ہٕنٛدِس اتھ عظمتس، صحابن ہٕنٛدِس اتھ عظیمتس، یہِ چھُ سون سرمایہ، یہِ چھُ سون۔ ییٚلہِ صحابن ہٕنٛدِس ایٖمانس تہٕ سربلندی شک چہِ نظرِ سۭتۍ وٕچھو، تیٚلہِ چھُ سورُے اسلام مشکوک۔ نعوذ باللہ۔ فاروق اعظم رُکے کتنس؟ وادی زجنان۔ دوٚپُس، کیٛاہ حض خٲرٕے چھا؟ تۄہہِ چھا توجہ؟ فاروق اعظم چھُ اتھ وادی کُن وٕچھان۔ یہِ چھُ پاسٹس کُن، پننِس پوٚت کالس کُن، پننِس بچپنس کُن نظر مرکوز تھٲوِتھ۔ فاروق چھُ پران لا الہ الا اللہ العلی العظیم۔ چھُنہٕ کانٛہہ معبوٗد سوائے یُس اعلیٰ چھُ، یُس عظیٖم چھُ۔ المعطی ما شاء ما شاء۔ سُہ پروردگار یس یژھِ عطا کرِ، یوٗت یژھس تہٕ عطا کرِ، یُس مقام یژھس تہٕ عطا کرِ، یُس مقام یژھس تہٕ چھینس۔ بہذا الوادی، یہِ چھےٚ سۄ وادی، یہِ چھےٚ سۄ بستی، یہِ چھُ سُہ علاقہٕ۔ فرماوان عمر، فی جبۃ من صوف، مےٚ اوس آسان گرمہٕ کرٛایہِ منٛز نمدُک کُرتہٕ لٲگِتھ۔ کیٛاہ اوس آسان؟ نمدٕ نا نمدٕ، گرمہٕ کرٛایہِ منٛز، ووٗلن۔ یہِ اوس آسان موٚٹ درٛوٚٹ، یِہوٚے اوس مےٚ آسان۔ یہِ چھِ حالت، یہِ چھِ کیفیت۔ اَمہِ پتہٕ یُس میون باب اوس، ناو اوسُس خطاب۔ کیٛاہ اوسُس ناو؟ وکان فظا غلیظا۔ یہِ اوس سٮ۪ٹھاہ سخت تہٕ شریٖر۔ پننِس مٲلِس مُتعلق سٮ۪ٹھاہ سخت۔ خاص کر مےٚ مُتعلق کیٛاہ اوس؟ دپان، وکان فظا غلیظا اذا عملت عیبنی۔ ییٚلہِ تہِ بہٕ کانٛہہ کٲم کرٕ ہا، اتھ اوس ٹسنہٕ کران۔ کیٛاہ اوس کران؟ ژےٚ نا کٲمٕے تگان کرٕنۍ۔ تا بس ما ژٕ کوتاہ، تا بس ما ژٕ کیٛاہ کرکھ یتھ دُنیاہس؟ مول اوسُس ونان۔ آ، مٲلِس چھُ حق بچس کرِ شاباش، بچس دی حوصلہٕ۔ مگر فاروق اعظم ونان، بہٕ کتھ کلچرس منٛز پلیوس، بہٕ کتھ گرس منٛز پلیوس۔ مول کوتاہ سخت گیٖر اوس۔ مول اوس ونان، ہتا نادانا، ژٕ کیٛاہ کرکھ یتھ دُنیاہس؟ پتہٕ اوسُم ونان، ژےٚ چھُے نہٕ چاروٲے تہِ تگان رچھُن۔ بہٕ چھُس گرِ یِمن اوٗنٹن دِوان نظر، یِم ژےٚ یتھ وادی زگوانس منٛز أنۍمٕتۍ چھِتھکھ آسان گاسہٕ کھٮ۪نہٕ خٲطرٕ، چرنہٕ خٲطرٕ۔ بہٕ چھُس تِمن یٔڈ دِوان نظر، تِمو چھُنہٕ آسان چانہِ اتھ پہلگی منٛز گاسہٕ تُل تہِ کھیوٚمُت۔ ژےٚ نہ چھُے نہٕ گاسہٕ تگناوان چاروٲے کھیوٚن۔ کُس اوسُس ونان؟ پتہٕ دپان، اگر بہٕ بیٚہمہٕ ہا، اذا کسرت ضربنی، اگر بہٕ بیٚہمہٕ ہا نا پتھر یا کُنہِ ساتہٕ کڑٕ ہا تھکھ، مول اوس کمچہٕ تُلان تہٕ اوسُن لایان۔ ہے، ژٕ گژھتا کھڑا، ژٕ گژھتا بیدار۔ یہِ چھُ اکھ آسپیکٹ بچہٕ سٕنٛدِ تربیت۔ اگرچہِ یہِ کرو نہٕ أسۍ سپانسر کینٛہہ، یہِ کرو نہٕ أسۍ پروپگیٹ کینٛہہ، مگر بچس صرف نیٚنٛدرِ ہٕنٛز تربیت کرٕنۍ، یہِ چھَنہٕ تربیت کینٛہہ۔ بچہٕ تھاوُن بیدار، بچس دِیِو زخم لگنہٕ، بچس دِیِو یتھ دُنیاہس منٛز، یتھ دُنیہکِس رگڑ جگڑس منٛز دِیِو تٔمِس تربیت گژھِ۔ تۄہہِ چھُ پوٚرمُت، تۄہہِ اوسوٕ آسان مشکہِ سۭتۍ، اور پتہٕ اوس تتھ آسان اَسہِ کوٚرمُت سُہ کرٛیٚہنیٛار، سٲرسٕے وردی اوس کُنُے گژھان۔ سُہ تھٲیِو یاد، تُہۍ تہِ وٲتِو کُنہِ مقامس، ییٚلہِ یہِ رگڑ جگڑ تٔتھۍ دُنیہٕچ وٕچھو۔ مگر یہِ بچہٕ رُچھوُن تۄہہِ یِمو پنجٲبۍ ٹھوٗلو سۭتۍ۔ اور أمِس چھِو نہٕ تُہۍ ژھاے دِوان یِنہٕ کینٛہہ، أمِس چھِو نہٕ تُہۍ دِوان بٕتھِس پٮ۪ٹھ ہاے پٮ۪نہٕ کینٛہہ۔ نہ، یہِ چھُ ضروٗری۔ فاروق اعظم وَنان، مےٚ اوس مول لایان، پَتہٕ اوس سُہ وَنان، ژےٚ نہ چھے نہٕ کٲم تَگان۔ دَپان سُہ فاروق، ییٚمِس نہٕ کٲم ٲس تَگان، ییٚمِس نہٕ چاروٲے رَچھُن اوس تَگان، ییٚمِس نہٕ تھوٚد اوس تَگان وۄتھُن تہٕ پَتھر اوسُس تَگان بِہُن، سُہ فاروق چھُ از امیر المومنین۔ ساس وَدٮ۪ن کِلوٗمیٖٹرن، ساس وَدٮ۪ن اور لچھِ واد مربع کِلوٗمیٖٹرن ہُنٛد شہنشاہ عمر فاروق۔ پتہٕ کیٛاہ اوس وَنان؟ دَپان اوس، بخدا، یہِ وادی زغبان چھِ گواہ، بہٕ کوتاہ نالایق اوسُس، بہٕ کوتاہ کمزور اوسُس، بہٕ کوتاہ اوسُس مٲلِس ہمیشہِ کھوژان آسان۔ مگر نبی صٲبن کوٚت واتنووُس؟ آہا۔ پیغمبر صٲبٕنۍ تربیتن کوٚت واتنووُس؟ قوت عشق سے ہر پست کو بالا کر دے۔ قوت عشق سے ہر پست کو بالا کر دے، دہر میں اسم محمد سے اجالا کر دے۔ فاروق اعظم سٕنٛز یہِ شہنشٲہی، فاروق اعظم سٕنٛز سۄ بادشاہت یۄس أمۍ ہیٚچھ أمِس عظمت وٲلِس پیغمبرس، ییٚمِس أسۍ ونان چھِ، سلام اس پر کہ جس نے بے کسوں کی دستگیری کی، سلام اس پر کہ جس نے بادشاہی میں فقیری کی، سلام اس پر کہ جس کے گھر میں چاندی تھی نہ سونا تھا، سلام اس پر کہ ٹوٹا بوریا جس کا بچھونا تھا۔ کُس عظمت وول پیغمبر؟ بہٕ چھُس فارسی ونان، بہٕ چھُس اردوٗوَس منٛز ماہر القادری پران، ولہٕ کٲشُر نعت خوان تہِ پرُن۔ سُہ ونان، سعادت مند نبی سٕنٛدۍ چھِ یِم محرم، یِمو سمجھ محمد عربی، یِمو سمجھ رسول کائنات صلی اللہ علیہ وسلم۔ کیٛاہ سعادت مند نبی سٕنٛدۍ یِم چھِ محرم، دپان لچھ، نہ یاد تھٲیِو، دپان لچھ کیمیا اکھ اسم اعظم، دپان لچھ کیمیا اکھ اسم اعظم۔ مگر وۄنۍ دِیِو ییٚتنَس داد، ییٚتنَس دِیِو تُہۍ داد۔ دپان چھُ سلیمٲنی گژھان حٲصِل غلامن۔ کیٛاہ سلیمٲنی گژھان حٲصِل غلامن؟ نبی صٲب صلی اللہ علیہ وسلم چھُ محاصر ترٲوِتھ خیبرس۔ کتھ ترٲوِتھ؟ کتھ حض؟ خیبر چھُ یہوٗدٮ۪ن ہُنٛد گڑھ۔ خیبر چھُ یہوٗدٮ۪ن ہُنٛد مرکز۔ رٮ۪تہٕ واد گٔے، بۄچھِ لٔج، فاقہٕ لٔگۍ۔ صحابہٕ گٔے ییٖتۍ مجبوٗر، تِمو ہیٚتۍ کھر ذبح کرٕنۍ۔ کیٛاہ ہیٚتۍ؟ کھرا کھر۔ پتہٕ ییٚلہِ دیجہِ وارٮ۪ن منٛز کھٲلِکھ نا، دیجہِ وارٮ۪ن منٛز کھٲلِکھ، رسوٗلِ پاک صلی اللہ علیہ وسلم آے اورٕ، اور یِم دیگہٕ وارِ دِژَکھ دٲرِتھ، دیجہِ وارِ دِژَکھ، دوٚپُکھ، نہ، یہِ چھُنہٕ حلال کینٛہہ۔ توجہ سان چھُوا تۄہہِ؟ اکھ شخصا اکھ آو، کرٛہُن، أمِس اوس ناوٕے اسود۔ اسود کیٛاہ گوٚو؟ آ، کرٛہنِچ سپرلیٹِو ڈگری۔ یہِ اوس مُکمل کرٛہُن۔ یہِ اوس نہٕ عربُک تہِ کینٛہہ، یہِ اوس افریقُک اکھ غلام اکھ۔ یِہوٚے آو پنُن جب ہٮ۪تھ۔ خیبر نیٚبرۍ کِنۍ آو۔ اَمہِ پتہٕ دوٚپنکھ، تُہۍ کَم؟ بہٕ وَنہٕ تۄہہِ یِمن الفاظن منٛز، فمحمدنا هو سيدنا۔ أسۍ چھِ تِم یِمن سردار حضرت رسول کائنات۔ أسۍ بنے اولیاء۔ پیغمبر سٕنٛدِ پایہِ مبارکن ہٕنٛز لژھ پننِس کلس پٮ۪ٹھ تُلِتھ۔ اگر أسۍ پریشان یتھ دُنیاہس منٛز چھِ، پشیمان یتھ دُنیاہس منٛز چھِ، یتھ چھُ نبی صٲبُن ناو ترٛاوُن، نعوذ باللہ، چھُ کُفرٕچ وتھ اختیار کرٕنۍ۔ نہ تیٚلہِ پیغمبر اختیار کوٚر، تیٚلہِ گوٚو نُندیو یِمن غٲرن ہٕنٛز کامہِ ترٛاوتو، ترٛاوتو، پرٛاوتو حق سٕنٛز وتھ۔ حضرت محمد متہ مشراوتو۔ تھٲیزیو یاد، اَسہِ بنوو ظٲہِر پنُن مُسلمان، مگر لوٗٹھ کوٚر اَسہِ مُسلمٲنی ہٕنٛدِس ناوس۔ أسۍ پیٚگے، أسۍ گٔے حملہٕ آور پانہٕ اسلام کِس ناموسس۔ ناموسِ اسلام اگر خراب کوٚر، سُہ کوٚر میٲنۍ کیریکٹر۔ تٔمۍ نہٕ کینٛہہ، یُس بے نمٲز ؤنِتھ ونان اوس، بہٕ چھُس کمنزمُک شکار۔ نہ، تٔمۍ نہٕ۔ اَسہِ کوٚر تِمو اسلامس سۭتۍ سودا، یِم اسلام کِس ناوس پٮ۪ٹھ تھوٚد ؤتھۍ۔ تِکیٛازِ ناو چھُ خراب گژھان تِمن ہٕنٛدِ سۭتۍ، یِم ناو ہٮ۪ن، یِم ناو ترٛاوَن، تِمن ہٕنٛدِ سۭتۍ گژھِ نہٕ ناو خراب کینٛہہ۔ اسود کُس چھُ؟ اسود کُس چھُ؟ نس تُہۍ کم؟ اچھا، یہِ کتہِ چھُ تُہُنٛد بادشاہ؟ نس بادشاہتس چھِ أسۍ رد کران، شہنشاہیتس چھِ أسۍ رد کران، حکمرٲنی ہٕنٛدِس ظُلمہٕ کِس اصوٗلس چھِ أسۍ مسترد کران۔ نس تیٚلہِ؟ نس کھجوروں کے چھپر کے حجرے کا باسی۔ ہُہ کیٛاہ چھُ چھپرا نہ دِتھ ہُتنس لۄکُٹ مۄکُٹ خٲنہٕ۔ کھجوروں کے چھپر کے حجرے کا باسی، چٹائی پہ راتیں بسر کرنے والا۔ نہ، مےٚ چھا اجازت بہٕ اژٕ اندر؟ دوٚپنس، کیٛاہ چھُکھ ونان؟ دوٚپنس، نہ، یِم یہوٗدۍ چھِم نہٕ پانس برونٛہہ کُن دِوان پکنہٕ، دپان، ژےٚ چھُے پھکھ یِوان، ژےٚ چھُے مُشُک یِوان۔ تِم چھِ ونان، ژٕ چھُکھ کرٛہُن، ژٕ چھُکھ ونان۔ دوٚپنس، گوٚبرا، نا، نیر اژ۔ أمۍ کٔر سلام، الصلاة والسلام علیک یا رسول اللہ۔ سلام ٲسۍ نہٕ، درود ٲسۍ نہٕ، اے عظمت والہِ پیغمبر۔ مےٚ بوٗز، الصلاة والسلام علیک یا خیر خلق اللہ۔ دوٚپُس، گوٚبرا کیٛاہ؟ دوٚپنَس، بہٕ حظ چھُس پۄہَل۔ دوٚپُس، کیٛاہ؟ دوٚپُس، مےٚ حظ جب سۭتۍ۔ پیغمبر ہیٚکہِ ہا اَمہِ ساتہٕ تٔمِس فرمٲیِتھ، صحابی گٔے آمادٕ کھر مارنہٕ خٲطرٕ۔ ژٕ دِکھ تیٖر زٕ ژور۔ دوٚپنَس، یِم کٕہٕنٛدۍ؟ دوٚپنَس، یِم حظ یہوٗدٮ۪ن ہٕنٛدۍ۔ دوٚپنَس، اچھا، گوٚو ژےٚ چھُ یہِ امانت۔ تُہۍ چھِو نبی سٕنٛز تعلیٖم۔ کیٛاہ حظ فرمونَس؟ ژےٚ چھُے امانت۔ دوٚپنَس، اہن حظ، یہِ چھُ مےٚ امانت، بہٕ چھُس یہِ کٲم رچھان۔ مےٚ ؤنۍ تو، اگر بہٕ کلمہٕ پَرٕ، بہٕ کیٛاہ؟ ژٕ بَنَکھ مُسلمان۔ دوٚپنَس، پَتہٕ یِم صحابی دِنہٕ مےٚ پانَس برونٛہہ کُن یِنہٕ؟ دوٚپنَس، یِمَن بَنَکھ ژٕ بوے۔ انما المؤمنون، یِم رَٹنَے ژےٚ نالہٕ مَتہِ۔ دوٚپنَس، کیٛاہ؟ مےٚ وَنان اَکھ نفرَس، مےٚ کرٛہنِس نفرَس، مےٚ رَٹنَے یِم نالہٕ مَتہِ، مےٚ چھُ مُشُک یِوان۔ پیغمبرو فرمووُس، ژےٚ کٔری روے خۄداے تابناک۔ اور یہِ بدبو کٔری ژےٚ تبدیٖل پروردگار خوشبو سۭتۍ۔ چھِ نبی سٕنٛدِ نبوتٕچ نظر۔ یاد چھُوا تۄہہِ؟ یہِ چھِ پیغمبر سٕنٛدِ رسالتٕچ کیٛاہ؟ نظر۔ دوٚپنَس، وۄنۍ کیٛاہ چھُ مےٚ کَرُن؟ دوٚپنَس، امانت دِ امانت دارن واپس۔ أسۍ مرو فاقے، مگر کٲنٛسہِ ہُنٛد حق کھٮ۪مو نہٕ کینٛہہ۔ أسۍ چھِ گاسہٕ کھٮ۪نَس پٮ۪ٹھ وٕنکیٚنَس تیار گٔمٕتۍ، مگر یہِ جب نِن ژٕ تِمَن واپس، یِمَن ہُنٛد یہِ چھُ۔ واپس دِتِن تیٖر، اورٕ آو دوان دوان۔ وۄنۍ کیٛاہ حظ کَرٕ یا رسول اللہ؟ کَر تہٕ تسبیٖح، تسبیٖح چھا کَرٕنۍ؟ ییٚتہِ حظ، اَسہِ تھوٚو نہٕ قوم آوُر واریاہَن چیٖزَن سۭتۍ۔ نہ، نہ، دوٚپنَس، نہ، وٕنکیٚنَس چھُنہٕ نٮ۪مازِ ہُنٛد موقعہٕ، نہ چھُ تسبیٖح۔ وٕنکیٚنَس چھُ ییٚتنَس مورکہٕ چلان۔ وٕنکیٚس چھِ أسۍ آمٕتۍ 200 کِلوٗمیٖٹر چھُ دوٗر یہِ، کَتہِ پٮ۪ٹھ؟ مدیٖنہ منورہ۔ اور اَسہِ گوٚو واریاہ کال۔ ژےٚ چھُے ایستاد روزُن، ژےٚ چھُے کھڑا روزُن، ژےٚ چھُے سر بُلند کَرُن یہِ ناو۔ خیبر مورکہٕ مۄکلیو، شہیدن ہٕنٛز گرٛٮ۪نٛد کرنہٕ آیہِ، صحابی چھِ أنٛدۍ أنٛدۍ کٔمِس تام۔ عرض کوٚرہس، یا رسول اللہ، ییٚلہِ عظمت والہِ پیغمبرو فرمووُکھ، تُہۍ کیٛازِ اَتہِ ییٖتیٛاہ جمع گٔمٕتۍ؟ عرض کوٚرہس، عظمت والہِ پیغمبر، ییٚتہِ حظ کُس تام شخص آفتاب روے۔ ییٚتہِ حظ کُس تام شخص رُخِ تاباں ہٮ۪تھ۔ أمِس حظ آفتابٕکۍ پٲٹھۍ زٕژٕ وۄتھان۔ بیٚیہِ حظ أمِس نزدیٖک گٔژھِتھ اَدفرُک مُشُک یِوان۔ أمِس حظ گۄلابن ہُنٛد مُشُک یِوان۔ أمِس حظ انتہا درجہٕ کٮ۪ن پوشن ہُنٛد مُشُک یِوان۔ پیغمبرو فرمووُکھ اَتی پٮ۪ٹھ، یہِ آسہِ وۄنۍ اسود۔ پیغمبر آے نزدیٖک۔ أمِس پرٛزناوِ ہا نہٕ کٕہٕنۍ۔ ییٚلہِ نبی صٲبن وُچھمُت اوس، تَمہِ ساتہٕ اوس یہِ کرٛہُن وانہٕ اکھ ہیوٗ نفر۔ أمِس ٲسۍ اسود وَنان۔ مگر آز چھُ یہِ ابیض بنیومُت۔ یہِ چھُ برابر بنیومُت آفتابٕکۍ پٲٹھۍ روشن۔ مگر روح چھُ گوٚمُت پرواز۔ أمِس چھِ تیٖر آمٕتۍ، أمِس چھِ تلوارن ہٕنٛدۍ دب آمٕتۍ۔ یہِ چھُ خۄداے سٕنٛزِ وَتہِ منٛز، فرمووُکھ پیغمبرو، أمۍ کوٚر سفر شروع پٔستی پٮ۪ٹھ۔ کَتہِ پٮ۪ٹھ؟ سیوٚد چھِ أمۍ سٕنٛز منزل جنت الفردوس۔ نہ، اَمہِ ساتہٕ ہیوٚت ناو رسول پاکس۔ کیٛاہ أمۍ سُنٛد منزل کوٚت چھُ؟ نہ پَرُن نٮ۪ماز کانٛہہ، نہ پَرُن کانٛہہ تسبیح، نہ تُلُن کانٛہہ خیرات۔ آ، امانتس کٔرٕن رٲچھ نبی سٕنٛدِس فرمانہٕ مُطابق۔ اور اَمہِ پتہٕ گوس زُو نِچھاور قوت عشق سے ہر پست کو بالا کرے۔ سمجھ آوا کینٛہہ؟ نبی صٲب کوٚت چھُ واتناوان یِمن غلامن، یِمن کرٛہنٮ۪ن؟ بلالس کوٚت واتناوان؟ بلالس فرمووُکھ، اے بلال، چون مقام چھُ کعبس پٮ۪ٹھ کَنہِ۔ چھُنہ؟ ییٚتہِ چھُ آز یِم بٔڑۍ لیڈر ونان، ہے، مےٚ تہِ چھُ گوٚمُت، اوترٕ اوس کُس تام ییٚتیُک ونان، ہے، بہٕ تہِ ہسا چھُس اَکہِ لٹہِ کعبہ اندر ژامُت۔ مگر کعبس بُتھ وٕچھِتھ تہِ چھُنہٕ یِہُنٛد بُتھ تہٕ نہ یِہُنٛد سونٛچ بدلیومُت۔ بلال کھول کوٚت؟ رسول پاک سٕنٛدِ کعبس پٮ۪ٹھ تہٕ دیٛانٲوہَس اذان۔ اسود کوٚت ووت؟ وٲنۍ اکھ روے مُبارک، روشن روے مُبارک، بدبو خوشبو سۭتۍ، گۄلاب کہِ عرقہٕ سۭتۍ تبدیٖل۔ قوت عشق سے ہر پست کو بالا کر دے، دہر میں اسم محمد سے اجالا کر دے۔ نہ بیٚیہِ پٔرۍزیو یِم شعر، گرٕ وٲتِتھ ٲسۍزیو پران۔ یہِ نہٕ تُہۍ تھٲیِو مولوین مُفتی صٲبن پٮ۪ٹھ، توے ترٛوو یِمو تہِ وۄنۍ پرُن۔ اَسہِ ترٛوو مولوی صٲبو تہِ پرُن، تُہۍ تہِ چھِو وۄنۍ پران، نہ چھُ اَسہِ پرنُک توفیٖق۔ کۭتیاہ آسن قرآنِ پاکس آمٕتۍ نظر دِتھ، اللہ تعالیٰ چھُ بہتر زانان۔ کۭتیاہ آسن ہنا سیٖرتٕچ کانٛہہ کِتاب، حدیثُک کانٛہہ لفظ پٔرِتھ آمٕتۍ۔ دِیِو اقبال صٲبنِس یَتھ عشقس نظر۔ آز دِیِو بیٚیہِ نظر جوابِ شکوہس۔ پتہٕ وٕچھِو، ہو نہ یہ پھول تو بلبل کا ترنم بھی نہ ہو، چمن دہر میں کلیوں کا تبسم بھی نہ ہو، یہ نہ ساقی ہو تو پھر مے بھی نہ ہو، خم بھی نہ ہو، بزم توحید بھی دنیا میں نہ ہو، تم بھی نہ ہو، خیمہ افلاک کا ایستادہ اسی نام سے ہے۔ خیمہ افلاک کا ایستادہ اسی نام سے ہے۔ نبضِ ہستی تپشِ آمادہ اسی نام سے ہے۔ وآخر دعوانا أن الحمد لله رب العالمين۔ اللہ۔